سوال چھُ اَکہِ لَٹہِ اِمام ابو حنیفہ رحمہ اللہ تعالیٰ۔ یہِ چھُ اَکھ بٕڈٕ ماجہِ کَران سوال۔ بٕڈٕ موج چھِ آسان یِنٛدرَس، یہِ چھِ آسان یِنٛدرَس، أمِس چھُ آسان پھمب کَتان۔ دَپان چھِس، مےٚ وَن ژٕ بٕڈٕ ماجی، خۄداے چھا کِنہٕ کِہیٖنۍ چھُنہٕ؟ خۄداے چھا کِنہٕ کِہیٖنۍ چھُنہٕ؟ اَصٕل اوس نہٕ اِمام ابو حنیفہ رحمۃ اللہ علیہ نعوذ باللہ یہِ شک کہِ خۄداے چھا کِنہٕ نہ۔ سُہ اوس اَصٕل وٕچھان، یہِ چھِ یِنٛدٕر کَتان، بہٕ وٕچھِ ہا أمِس کِتھ پٲٹھۍ چھُ خۄداے سُنٛد تصوُر، أمِس کِتھ پٲٹھۍ چھُ سَمٕجھ آمُت خۄداے چھُ۔ أمۍ بٕڈٕ ماجہِ ووٚنُس، نہ، خۄداے چھُ۔ نہ، ژےٚ کیٛاہ چھےٚ دٔلیٖل خۄداے چھُ؟ ژےٚ نِش کیٛاہ دٔلیٖل چھِ؟ دوٚپُس، مےٚ آو خۄداے یِتھ پٲٹھۍ سَمٕجھ، یُس یہِ یِنٛدٕر چھُ، یِنٛدرٕ تَلہٕ توٚر مےٚ فِکرِ خۄداے چھُ۔ دوٚپمَس، کِتھ پٲٹھۍ؟ دوٚپمَس، ییٚلہِ یِنٛدٕر چھَس چلاوان، تیٚلہِ چھُ یہِ چلان، نَتہٕ چھُنہٕ چلان کِہیٖنۍ۔ اَمہِ تَلہٕ چھُ مےٚ تَران فِکرِ، ییٚلہِ یہِ کایناتَس کانٛہہ چلاوان چھُ، تیٚلہِ چھِ یہِ کاینات چلان، ہٕٹہٕ مٕٹے چَلہِ نہٕ یہِ۔ اَمہِ تَلہٕ ہسا توٚر مےٚ فِکرِ خۄداے چھُ۔ دوٚپمَس، اَسا وۄنۍ توٚر مےٚ فِکرِ خۄداے چھُ۔ دوٚپمَس، خۄداے چھا اَکھ کِنہٕ واریاہ خۄداے چھِ؟ دوٚپمَس، نہ، اَکُے توٚر، اَکُے خۄداے چھُ۔ دوٚپمَس، یہِ کَمہِ تَلہٕ توٚر فِکرِ؟ دوٚپمَس، یہِ تہِ توٚرُم یِنٛدرٕ تَلَے فِکرِ۔ دوٚپمَس، کِتھ پٲٹھۍ توٚرُتھ فِکرِ؟ دوٚپمَس، یہِ یِنٛدٕر چھُ، اگرے زٕ چلاوَن وٲلۍ آسان، یہِ چلہِ ہا گَرا ہور، گَرے چلہِ ہا یور، اَمہِ تَلہٕ توٚر فِکرِ اَکُے خۄداے چھُ۔ تی چھُ اللہ تعالیٰ بیان کران سورہ انبیاءس اندر۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو یِمن مکہ کٮ۪ن مُشرِکن، یِم اللہ تعالیٰ ہس بغٲر دوٚیمٮ۪ن معبوٗدِ بٲطلن آلو چھِ دِوان، فرمٲیِکھ، "لو کان فیہما آلہۃ الا اللہ لفسدتا۔" یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو یِمن سوال، اگرے یتھ زٔمیٖن تہٕ آسمانس اندر بیٛاکھ خۄداے آسہِ ہا، لفسدتا، ییٚلہِ وۄتھِ ہا فساد دُنیاہس اندر، کایناتس منٛز وسہِ ہا فساد، گژھِ ہا ییٚتہِ فساد۔ کیٛاہ وۄتھِ ہا؟ اکھ خۄداے ونہِ ہا روٗد چھُ ترٛاوُن، بیٛاکھ ونہِ ہا نہ کِہیٖنۍ چھُنہٕ ترٛاوُن۔ اکھ خۄداے ونہِ ہا أمِس چھِ کوٗر ضوٚرتھ، بیٛاکھ ونٮ۪س نہ لڑکہٕ دِموس۔ اللہ تعالیٰ فرموو، تیٚلہِ کیٛاہ گژھِ ہا؟ تیٚلہِ گژھِ ہا فساد کایناتس اندر۔ سبحان اللہ رب العرش، اللہ تعالیٰ چھُ کایناتُک عرشُک رب چھُ سُہ، سُہ چھُ پاک تَمہِ نِش، عما یصفون، یہِ یِم بیان چھِ کران۔